الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. نعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا بلوناهم كما بلونا أصحاب الجنة إذ أقسموا ليصرمنها مصبحين ولا يستثنون. فطاف عليها طائف من ربك وهم نائمون. فأصبحت كالصريم. فتنادوا مصبحين أن اغدوا على حرثكم إن كنتم صارمين. فانطلقوا وهم يتخافتون ألا يدخلنها اليوم عليكم مسكين. وغدوا على حرد قادرين. فلما رأوها قالوا إنا لضالون بل نحن محرومون. قال أوسطهم ألم أقل لكم لولا تسبحون. قالوا سبحان ربنا إنا كنا ظالمين. فأقبل بعضهم على بعض يتلاومون. قالوا يا ويلنا إنا كنا طاغين. عسى أن يبدلنا ربنا خيرا منها إنا إلى ربنا راغبون. صدق الله العلي العظيم. وقال تبارك وتعالى: يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض. وقال تعالى: وهو الذي أنشأ جنات معروشات وغير معروشات والنخل والزرع مختلفا أكله والزيتون والرمان متشابها وغير متشابه. كلوا من ثمره إذا أثمر وآتوا حقه يوم حصاده. ولا تسرفوا إنه لا يحب المسرفين. صدق الله العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلى الله تعالى عليه وعلى آله وأصحابه وأزواجه وذرياته وبارك وسلم تسليما كثيرا كثيرا. بھائیو، بزرگو اور دوستو، قرآن مجیدٕچ یُس یہِ آیہِ کریمہ، یِم آیات مقدسات مےٚ تلاوت کٔرۍ، اَتھ منٛز چھُ اللہ جل شانہ، جل جلالہ و عم نوالہ سانہِ عبرت خٲطرٕ اور سانہِ تنبہٕ خٲطرٕ اور اَسہِ سبق ہیٚچھناونہٕ خٲطرٕ۔ اکھ واقعہ اکھ بیان کرُن۔ تِکیازِ انسان یُس چھُ، یہِ چھُ حریص، وَأُحْضِرَتِ الْأَنفُسُ الشُّحَّ۔ انسانس چھُ لالچ یِوان۔ اور یہِ لالچ یُس چھُ، ییٚلہِ یہِ حد نٮ۪بر گژھان چھُ، تیٚلہِ چھُ یہِ انسان سٕنٛدِ خٲطرٕ مُضِر آسان۔ اوے چھُ قرآن مجیدس اندر بیٚیہِ احادیث مبارکن اندر جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم امیُک علاج، امیُک تدور اور امیُک دوا ووٚنمُت۔ یہِ لالچ چھُ، حسد چھُ، دُنیاہُک محبت یُس چھُ، یہِ چھُ اکھ خطرناک چیٖز اکھ۔ أکِس حدیث پاکس منٛز فرموو، "حب الدنیا رأس کل خطیئة۔" یہِ ساروٕین گُناہن ہُنٛد موٗل یُس چھُ، سُہ چھُ دُنیاہُک محبت۔ ییٚلہِ انسانس دُنیا کٮ۪ن چیٖزن ہُنٛد محبت چھُ آسان، یہِ چھُنہٕ نماز تہِ پران کینٛہہ۔ اور یِم حقوٗق، یِم مٲلی حقوٗق أمِس پٮ۪ٹھ نٲفذ گژھان چھُ، یہِ چھُنہٕ تہِ تہِ کران برابر کینٛہہ۔ حتیٰ کہِ یہِ چھُ بیٚکہِ سُنٛد حق کھٮ۪نَس پٮ۪ٹھ تہِ تیار گژھان۔ کہِ یہِ دُنیاہُک محبت یُس چھُ، یہِ چھُ اوٚن پاوان۔ بنن ہُنٛد حق کیٛاہ؟ کُنہِ وِزِ چھُ یہِ انسان اللہ تعالیٰ سُنٛد حق تہِ نِوان ہڑپ کٔرِتھ۔ زِ یُس حق پروردگارن أمِس دیُتمُت اوس، تٔسۍ پروردگار سُنٛد حق چھُ یہِ کھٮ۪وان، دباوان اور مٔشراوان۔ تہٕ یہِ سورۃ القلم یُس چھُ، یُس قرآن پاک کِس 29مِس سپارس منٛز چھُ، اتھ منٛز چھُ اللہ تبارک و تعالیٰ اَکہِ باغ وٲلۍ ٲسۍ، تِمن اوس باغ، دپان یمنس اندر اوس یہِ۔ اور یُس یہِ باغ وول اوس، یہِ اوس سٮ۪ٹھاہ نیک صالح، بڑٕ نیک اوس یہِ۔ ییٚمہِ وِزِ پننِس باغس یہِ مٮ۪وٕ اوس والان، یہِ اوس اکھ حصہٕ پانس رٹان، اکھ غریٖب غُرباتن منٛز تقسیٖم کران، اور بیٛاکھ اوس ژھٕنان کٕنِتھ۔ یہِ روٗد پوٗرٕ زندگی یِتھے پٲٹھۍ کران، تانکہِ ییٚمِس آو ییٚمہِ دُنیا نیرنُک وقت، یہِ گوٚو خۄدایَس حوالہٕ۔ اور پتہٕ آیس نیٚچے، کہِ نیٚچو اگر اصل چھُ آسان، سُہ چھُ مٲلۍ سٕنٛز نیکی اور نیکی ہٕنٛز وتھ رٹان اور بدی ہٕنٛز وتھ یُس چھُ، سُہ چھُ ترٛاوان۔ بدی ہٕنٛز وتہِ پٮ۪ٹھ چھُنہٕ پکان۔ اگر أمِس باسہِ کُنہِ جایہِ میون مول چھُ، موج چھُ غلط، یہِ چھُ شریعتس خلاف، سُہ چھُنہٕ تتس تتھ کامہِ منٛز تِمن اتھٕ واس دِوان کینٛہہ۔ اور تتھ کامہِ منٛز چھُنہٕ تِمن اتھٕ روٚٹ تہٕ مدد دِوان کینٛہہ تہِ۔ تِکیازِ یہِ چھُ آسان خلاف شریعت۔ تِکیازِ تٔمۍ چھُ بوٗزمُت آسان کلامِ مجیدُک حُکم، "وَإِن جَاهَدَاكَ عَلَىٰ أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ۔" وۄنۍ اگر مول موج ژےٚ مجبوٗر کٔری تَمہِ کَتھِ خٲطرٕ یُس کَتھ نہٕ ژےٚ علم چھُے کِہیٖنۍ تہِ، "فَلَا تُطِعْهُمَا"، تِہُنٛد نسا مٲنۍ زِ نہٕ۔ مول چھُ وَنان، "کر سوٗدی کاربار"، یہِ چھُ وَنان، "نہ، خۄدا گژھِ ناراض۔" مول چھُ وَنان، "رَٹ رِشوت، ژےٚ چھِ مےٚ ییٖتیٛاہ رۄپیہِ لٲگۍمٕتۍ پَرناونَس، مُلٲزِم بَناونَس، لہذا کیٛاہ کر؟ رِشوت رَٹ۔ یِم پونٛسہٕ گژھن مےٚ واپس یِنۍ۔" یہِ چھُنہٕ مانان مٲلۍ سُنٛد۔ مول چھُ وَنان، "ژٕ کیٛاہ درویش بنیومُت؟ آز چھا ییٖتِس سَنان؟ کُنہِ رنٛگہٕ گژھن رۄپیہِ 10 تہٕ مال بنُن۔ یہِ چھُنہٕ ماننہٕ خٲطرٕ تیار۔ قرآنِ مجیٖد چھُ ونان، أمِس پزِ یی کرُن، فلا تطعہما، یِمن کامٮ۪ن منٛز نسا مٲنۍ زِ نہٕ تِہُنٛد کینٛہہ۔ ییٚتٮ۪تھ سُہ خۄدایہِ سُنٛد حُکُم پھٕٹراونہٕ خٲطرٕ ونان ٲسی، تَتٮ۪تھ ٲسۍ نہٕ تَسُنٛد حُکُم مانان، مٲلِس ماجہِ ہُنٛد حُکُم تہِ نہٕ۔ لا طاعة لمخلوق فی معصیة الخالق۔ یہِ پٲدٕ کرن وٲلۍ سٕنٛدِس حُکمس منٛز گژھِ نہٕ کُنہِ تہِ چیٖزُک کانٛہہ کمپرومایز گژھُن کینٛہہ تہِ، کانٛہہ سمجھوتہٕ گژھِ نہٕ گژھُن کینٛہہ تہِ۔ وٕچھ اَتھ یِتھ پٲٹھۍ کرُن، وٕچھ ہُہ کرُن، وٕچھ یہِ کرُن۔ تہٕ یِم نِچے یِم ٲسۍ، وۄنۍ چھُ آسان مُختٔلِف، اَڑٮ۪ن چھِ اولاد یِم چھِ، یِتھ پٲٹھۍ اوترٕ تہِ کریو مےٚ عرض، أڑۍ چھِ سپوٗت آسان۔ کیٛاہ چھِ آسان؟ سپوٗت آسان۔ سپوٗت گٔے تِم، یِم مٲلِس نِش برونٛٹھ چھِ نیران۔ توٚروٕ فِکرِ؟ یِم مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ کمالات حٲصِل کران، تِمن کیٛاہ چھِ وَنان؟ سپوٗت وَنان۔ مگر کینٛہہ چھِ نالایق تہِ آسان، کپوٗت تہِ چھِ آسان، تِم چھِ مٲلِس غلطی کڑان۔ تِم چھِ مٲلِس فرماوان قرآن، "وصاحبہما فی الدنیا معروفا"۔ مگر یُتھ نہٕ کینٛہہ زِ تِم وننے ژےٚ کانٛہہ حُکُم، ٹھیٖک چھُ، خلاف شریعت آسہِ، ژٕ مٲنۍ زِ نہٕ کینٛہہ تہِ، مگر امہِ باوجوٗد تِمن سۭتۍ کٔرۍ زِ نہٕ بے ادبی کینٛہہ تہِ، ادب تھٲے زِ برقرار، رُت سلوٗک یُس چھُ سُہ تھٲے زِ برقرار۔ تہٕ یِم نِچے یِم ٲسۍ، یِم لٔگۍ مٲلِس غلطی کڑنہِ۔ یہِ سون باب صٲب یُس اوس، تٔمِس اوس نہٕ ٹیکٹ آفٹر بِزنِس کینٛہہ تہِ۔ کاربار کِتھ کٔنۍ چھُ آسان کرُن، مال کِتھ کٔنۍ چھُ آسان بچاوُن، رۄپیہِ 10 کِتھ کٔنۍ چھِ آسان بچاوٕنۍ۔ توٚر حض فِکرِ؟ اَکہِ دۄہ اوسُس بہٕ أکِس جایہِ پننِسٕے علاقس منٛز بِہِتھ اوسُس۔ بٲژ زٕ چھِ پانہٕ ؤنۍ کتھ کران، اَسہِ کیازِ چھِنہٕ بچان کینٛہہ؟ کیٛاہ؟ اَسہِ کیازِ چھِنہٕ پونٛسہٕ بچان کینٛہہ؟ تنخواہ آسہِ سُہ اصل نِوان، ماشاء اللہ۔ خانداری ؤژھ، خانداری ؤژھ، دوٚپُن، اَسہِ چھِنہٕ اَوَے بچان کینٛہہ، تِکیٛازِ أسۍ چھِ پٔژھِس کران خدمت۔ کیٛاہ چھِ کران؟ پٔژھِس چھِ أسۍ خدمت کران۔ پٔژھِس گژھِ نہٕ یوٗتاہ کرُن کینٛہہ تہِ۔ یہِ چھِ صحیح کتھ، زیادٕ گژھِ نہٕ کرُن کینٛہہ۔ پوٚژھ ییٚلہِ آو، پننہِ حیثیت مُطٲبِق گژھِ کرُن۔ یہِ نہٕ کینٛہہ کہِ خۄجہِ وننہٕ دادِ گژھِ حٲران اور ژَٹہِ قرض، تُلہِ قرض تہٕ کھیایہِ پٔژھِس، پوٚژھ پانس تہٕ یہِ تاپس۔ چھِ حض کِنہٕ کینٛہہ؟ کہِ پگاہ ژارنس لیکھ ژارٮ۪س کانٛہہ، قرضہٕ آو نہٕ مۄکلاونہٕ کینٛہہ تہِ۔ بٔربل ونٮ۪س کانٛہہ، وَن سا مجبوٗری کیٛاہ ٲس؟ فرموو رسول رحمت صلی اللہ علیہ وسلمو، اگر نہٕ کانٛہہ انتظام ہیٚکہِ سپدِتھ کینٛہہ تہِ، تیٚلہِ ٲسۍزیو تھوڑا سِنِس نوٗن علاوٕے پانہٕ ترٛاوان۔ کیٛاہ چھِ کران؟ سِنِس ٲسۍزیو نوٗن علاوٕ پانہٕ۔ مگر تہِ ما کر کینٛہہ یُس نہٕ پیترٲیِتھ ہٮ۪کہٕ کینٛہہ۔ خاندرس منٛز چھِ دعوت، وۄنۍ کٔمۍ وَنیٛاے ژےٚ رِستہٕ تہٕ کباب بناوٕنۍ؟ کٔرۍ زِ رسا بتا، نِبٲے زِ۔ یہِ سورُے کیٛاہ چھُ آسان؟ پنُن پان نٮ۪بر کڑُن، ہاوُن بہٕ ہسا کیٛاہ تام بلاے۔ اَمہِ سۭتۍ چھَنہٕ عزت بڑان۔ عزت کَمہِ سۭتۍ چھِ بڑان؟ عزت چھِ خۄدایہِ سٕنٛدِ خوف سۭتۍ بنان۔ ان اکرمکم عند اللہ اتقاکم۔ تۄہہِ منٛز ساروِیو عزتہٕ وول، ساروِیو منٛز عزتہٕ وول چھُ سُے یُس خۄدایَس ساروِیو منٛز زیادٕ کھوژُن وول آسہِ۔ مامہٕ کاک، کس چھِ عزت؟ یُس خۄدایَس زیادٕ کھوژُن وول آسہِ۔ عزت چھِ تٔسۍ۔ نہ چھِ مالس عزت، نہ چھِ غُربتس عزت، نہ چھِ رۄپین تہٕ پونٛسن عزت، نہ چھِ زٔمیٖنس تہٕ جایدادس عزت، نہ چھِ سیاستس تہٕ یہِ حض یہِ عمارتس عزت۔ عزت کس چھِ؟ خوفِ خۄداس۔ خوفِ خۄداس۔ بہرحال، مےٚ دوٚپ، وُچھ شیطانن کپٲرۍ کوٚڑنس ٹاس۔ کیٛاہ؟ کہِ پژھِ سُنٛد چھُ حُکُم آمُت، ییٚمہِ ساتہٕ پوٚژھ یی، پننہِ حیثیت مُطٲبِق کیٛاہ ٲسۍزیو کران؟ تَس سٕنٛدِ خٲطرٕ ٲسۍزیو سِنۍ رَسہٕ تھوڑا تڑکہٕ سۭتۍ سانٕے بناوان۔ تھوڑا حض فِکرِ۔ اگر نہٕ ہوٚٹ وۄزلاوو کینٛہہ، کم از کم سفیدس تہِ دِمو ٹاس۔ رشید کاک، سفیدس ٹاس دیُن چھُکھ حض سمجھان؟ آ۔ اگر نہٕ ہوٚٹ وۄزلاوو کینٛہہ تہِ، سفیدس دِمو ٹاس۔ ٹھیٖک چھا؟ مگر پننہِ حیثیت نٮ۪بر چھِنہٕ نیرُن کینٛہہ۔ بہرحال، یہِ اوس مےٚ الگ ٹاپِک اکھ۔ مےٚ چھُ وَنُن یہِ کہِ یِم نِچے یِم ٲسۍ، یِمو دوٚپُکھ، سٲنِس مٲلِس اوس نہٕ کاربار کرنس، رۄپیہِ بچاونس، پراپرٹی بناونس تگہِ تہِ کینٛہہ تہِ۔ لٔگِس بقایا کڑنہِ۔ دوٚپُن، کیٛازِ سا نا؟ دوٚپُن، یِم غریٖب غُربات چھِ یِوان، یہِ چھُ ژھٕنان سورُے یِمنٕے بٲگرٲیِتھ۔ یہِ اوس ژھٕنان سورُے یِمنٕے بٲگرٲیِتھ۔ اَتہِ کیٛاہ بچہِ پتہٕ؟ أسۍ کیٛاہ کھٮ۪مو تہٕ کاربار کپٲرۍ بنہِ تہٕ بِزنس کپٲرۍ بنہِ تہٕ رۄپیہِ کپٲرۍ بچن؟ لٔگۍ مشورٕ کرنہِ سٲری۔ کیٛاہ لٔگۍ کرنہِ؟ مشورٕ لٔگۍ کرنہِ۔ کیٛاہ مشورٕ گوٚو؟ ووٚن، صُبحن ؤتھۍزیو سُلے، مٮ۪وٕ چھُ وٕنکیٚنَس تیار آمُت، والنَس چھُ تیار۔ صُبحٲے ؤتھۍزیو، صُبحٲے، صُبحٲے بانٛگہِ۔ ییٚمہِ ساتہٕ ؤتھِو، ژھۄپہٕ کٔرِتھ گٔژھۍزیو۔ یہِ مٮ۪وٕ شٮ۪وٕ کیٛاہ آسہِ، کھٔزٕر آسن ہا کیٛاہ آسن، تِم أنۍزیو وٲلِتھ۔ نہ چھِ کانٛہہ وٕچھان، نہ چھِ کانٛہہ بوزان۔ گٔے یِم صُبحٲے أکِس بیٚکِس لٔگۍ آلو کرنہِ۔ کیٛاہ لٔگۍ کرنہِ؟ آلو کرنہِ۔ میانیو بایو، بُزرگو، دوستو، مُسلمان سٕنٛز نیت ییٚمہِ ساتہٕ غلط چھِ گژھان، أمۍ سُنٛد بیڑٕ چھِ غرق گژھان۔ أمۍ سُنٛد بیڑٕ کیٛاہ چھِ گژھان؟ أمۍ سُنٛد بیڑٕ گوٚو غرق۔ ییٚمہِ ساتہٕ ایٖمان وٲلۍ سٕنٛز نیت چھِ بدنیت گژھان،